السلام علیکم ناظرین، کٲشِر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ساحل امیٖن تُہنٛدِس خدمتس منٛز حٲضِر تہٕ پیش چھُ خبرن ہُنٛد تفصیٖل۔ ٹرائبل افیئرز محکمہٕ طرفہٕ ییٚتہِ آز ٹرائبل مٲلُک سانز کرنہٕ آو، تتہِ چھُ مٲلس منٛز ایل جی منوج سنہا، مشیر فاروق احمد خان، چیف سیکرٹری ارون کمار مہتا تہٕ محکمس سۭتۍ وابستہٕ ذمہٕ دارو علاوٕ طٲلبہِ علمو تہٕ مقٲمی فنکارو شرکت کٔرمٕژ۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ فنکارو طرفہٕ رنگا رنگ پروگرام پیش کرنہٕ آیہِ، تتہِ چھُ ایل جی منوج سنہاہن ووٚنمُت زِ درجہِ فہرست زٲژن سۭتۍ وابستہٕ لوٗکن حوالہٕ چھِ مرکزی سرکار سنجیدٕ تہٕ یِہوٚے وجہ چھُ زِ مرکزی سرکار طرفہٕ چھِ یِمن لوٗکن ہٕنٛدِ باپتھ خصوٗصی سکیٖمہٕ تہِ متعارف کرنہٕ آمژٕ۔ कैसे जिंदगी बसर कर रहे हैं। मैं ये डॉक्यूमेंट्री चीफ गेस्ट और अन्य उपस्थित मेहमानों के सामने चलाने की मित्रों, मैं आदरणीय प्रधानमंत्री श्रीमान नरेंद्र मोदी जी के प्रति हृदय से कृतज्ञता ज्ञापित करता हूं, जिन्होंने भूरिया साहब की रिपोर्ट के 15 साल बाद जम्मू कश्मीर के ट्राइबल समुदाय को न सिर्फ उनके अधिकार सौंपे, बल्कि ऐसी अनेक नीतियां बनाई, जिससे आपकी विशिष्ट संस्कृति, परंपराओं और भाषा को जीवित रखने के साथ एक प्रशासनिक ढांचा तैयार किया गया, जो जंगल, जल, जमीन पर आपके अधिकारों की रक्षा करते हुए आपको विकास की मुख्य धारा से जोड़ने का काम करेगा। इसी बात पर मुझे निदा फाजली साहब का एक शेर याद आ रहा है। हर घड़ी खुद से उलझना है मुकद्दर मेरा, मैं ही कश्ती हूँ, मुझी में है समंदर मेरा। किसी से पूछूं कि कहाँ गुम है बरसों से, हर जगह ढूंढता फिरता है मुझे घर मेरा। जैसा डॉक्टर शाहिद इकबाल चौधरी ने बताया, 5 अगस्त 2019, मैं मानता हूं कि एक ऐतिहासिक दिन था, जब सिर्फ जम्मू कश्मीर का कंप्लीट इंटीग्रेशन ही नहीं हुआ, बल्कि उस दिन ये भी तय हो गया कि आदिवासी भाई बहनों को अपने घर पहुंचाने की जिम्मेदारी अब भारत सरकार और जम्मू कश्मीर प्रशासन की होगी। जमीन की पूरी सुरक्षा होगी, जंगलों के रखरखाव पर पूरा ध्यान दिया जाएगा और जो लोग उन पर आश्रित हैं, उन्हें बेदखल नहीं, बल्कि उन्हें उनका अधिकार। نیٖل بٹو بانہالس منٛز چھُ آز پی ڈی پی طرفہٕ کنونشنُک سانز کرنہٕ آمُت، یتھ منٛز پارٹی صدر محبوبہ مفتی تہٕ دویمو لیڈرو علاوٕ ورکرن ہٕنٛدۍ بٔڑۍ تعدادن شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ پارٹی معاملن حوالہٕ کتھن دل دِنہٕ آو، تتہِ چھُ ورکرن پٮ۪ٹھ زور دِنہٕ آمُت زِ تِم گژھن علاقس منٛز پارٹی مزید مضبوٗط بناونہٕ باپتھ ژُکہِ سان کٲم کرٕنۍ، یُتھ زن زیادٕ کھۄتہٕ زیادٕ لوٗکھ پارٹی منٛز شٲمِل سپدن۔ ییٚلہِ زن محبوبہ مفتی اتھ موقعس پٮ۪ٹھ مرکزی سرکارٕچ نۄقطہٕ چینی کران ووٚن زِ مرکزی سرکار طرفہٕ یۄس پالیسی جموں کشیٖر حوالہٕ اپناونہٕ آمٕژ چھِ، تمہِ سۭتۍ چھِ عام لوٗکھ مُشکِلن منٛز ہٮ۪نہٕ آمٕتۍ۔ پی ڈی پی کی کھلی آواز، پی ڈی پی کا کھلا راز۔ اسہِ رلایو ہندوستانس سۭتۍ امہِ خٲطرٕ اکھ اتھٕ کہِ یہِ چھُ گاندھی سُنٛد ہندوستان، یہِ چھُ جواہر لال نہروٗ سُنٛد ہندوستان، مگر بی جے پی ین بنوو یہِ گوڈسے سُنٛد ہندوستان، ییٚمۍ گوڈسے گاندھی قتل کوٚر۔ اسہِ چھنہٕ گوڈسے کے ہندوستان کے ساتھ ہم نہیں رہ سکتے۔ ہمیں گاندھی کا ہندوستان چاہیے، ہمیں نہرو کا ہندوستان چاہیے، ہمیں اپنی شناخت واپس چاہیے، ہمیں ہندوستان کے آئین نے جو ہم کو دیا تھا وہ واپس چاہیے اور سود کے سمیت واپس چاہیے۔ اس لیے اگر أسۍ سٲری اِکوَٹہٕ کرو، اگر کُنی آواز کشمیر سے لے کے، بانہال سے لے کے، راجوری، پونچھ، ڈوڈا، کشتواڑ، اگر أسۍ کُنی کتھ کرو، اکٕے آواز کرو، یہِ چھُنہٕ کانٛہہ چیٖزٕے کہِ أسۍ ہٮ۪کو نہٕ پننِس مقصدس منٛز کامیاب گٔژھِتھ۔ ہندوستانس لٔگۍ 200 ؤری انگریزن نِش آزٲدی حٲصِل کرنس۔ بی جے پی یس لٔگۍ 70 ؤری 370 غٲر آئینی طریٖقس منٛز ہٹاونس۔ اسہِ زن لگن 70 رٮ۪تھ۔ اللہ تعالیٰ ہس منگو، کُنُے یکجوت کرو، نہ صرف 370 تہٕ 45، بلکہ مسئلہ کشمیر، ییٚمہِ خٲطرٕ سانیو نوجوانو قربٲنی، تتھ ہندوستانس سۭتۍ یُس گاندھی سُنٛد ہندوستان چھُ، تتھ ہندوستانس سۭتۍ ییٚمۍ ہندوستانن اسہِ 370 دیُت، ییٚمۍ تٔمۍ اسہِ 45 دیُت، ییٚمۍ اسہِ پنُن آیین دیُت، پنُن جھنڈٕ دیُت۔ اگر تِم سورُے واپس نِن، أسۍ تہِ نِمو پنُن۔ فٲصلہٕ واپس دِنۍ، اگر تِم یی کرن۔ یہِ چھُ تِمن سونٛچُن۔ جموں کشمیر کو رکھنا ہے اپنے ساتھ تو 370، 35 اے اور مسئلہ کشمیر حل کرنے کے ساتھ ساتھ رکھنا ہوگا۔ ڈنڈے کے بل بوتے پہ، بندوق کے بل بوتے پہ، لاشوں کو دبانے کے بل بوتے پہ آپ کشمیر کو ساتھ نہیں رکھ سکتے، آپ کشمیر کو ساتھ نہیں رکھ سکتے۔ یہاں تو دنیا میں بڑی بڑی طاقتیں آئی ہیں، بڑے بڑے لوگوں نے بندوقیں لائی ہیں، مگر بندوق کے بل بوتے پہ امریکہ کو بھی افغانستان پہ راج نہیں کر سکا، اس کو نکلنا پڑا۔ اور آج ہمارے لوگ جن کو غصہ آتا ہے، جب میں کہتی ہوں پاکستان سے بات کرو، آج وہ طالبان سے بات کر رہے ہیں، کر رہے ہیں نا؟ پی ڈی ایف سربراہ حکیم محمد یاسینن چھُ حیدرپور جھڑپہِ حوالہٕ کتھ کران منگ کٔرمٕژ زِ اتھ معاملس حوالہٕ گژھِ صاف شفاف تحقیقات عملہِ منٛز اننہٕ یُن، یُتھ زن لوٲکیٖنن انصاف فراہم سپدِ۔ ریسنٹلی جو کلنگ ہوئی، اس بارے میں اور ان کے لواحقین کے ساتھ ہمدردی ہم نے جتلائی اور سرکار سے یہ مطالبہ ہم نے بار بار دہرایا۔ سارے لوگوں کی بھی یہی خواہش ہے کہ اس کو دیانتدارانہ طریقے سے تحقیقات کیا جائے۔ جو لواحقین ہے، ہماری ہمدردی ان کے ساتھ ہے اور حکومت سے یہ ہے کہ ان کے ریہیبلیٹیشن کے بارے میں، ان کے روزگار کے بارے میں، کیونکہ ان کو اب کوئی گھر میں یہ نہیں رہا، چھوٹے چھوٹے بچے رہے، ان کی کفالت کے لیے سرکار کو سب کچھ برداشت کرنا چاہیے تاکہ ان کا مستقبل تاریک نہ ہو جائے۔ نوگام سرینگر کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے پٔتمہِ اکہِ رٮ۪تہٕ پٮ۪ٹھٕ علاقس منٛز موبایل انٹرنیٹ سروس انتظامیہ طرفہٕ معطل کرنہٕ چھِ آمٕژ، تتہِ چھُ یہِ قدم تُلنہٕ سۭتۍ طٲلبہِ علم تہٕ انٹرنیٹس سۭتۍ وابستہٕ لوٗکھ مُشکِلن منٛز ہٮ۪نہٕ آمٕتۍ۔ مقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منگ کرنہٕ آمٕژ زِ علاقس منٛز موبایل انٹرنیٹ سروس بحال کرنس حوالہٕ گژھن قدم تُلنہٕ یِنۍ، یُتھ زن طٲلبہِ علمن تہٕ تاجرن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ یہاں پچھلے ایک مہینے سے سرکار نے انٹرنیٹ بند کر رکھا ہے۔ ہمارے کاروبار پہ برا اثر پڑا ہے۔ یہاں ہمارے اس نوگام چوک میں کوئی اے ٹی ایم بھی نہیں ہے۔ ہم سرکار سے، ایل جی انتظامیہ سے اپیل کرتے ہیں، برائے مہربانی ہمارے اس نوگام سرینگر میں جو نوگام علاقہ ہے، یہاں اس میں برائے مہربانی انٹرنیٹ سویدھا واپس ہمیں دی جائے، تاکہ یہ بچے جو ایگزام دے رہے ہیں، آن لائن کلاس دے رہے ہیں، اور ہم جو تاجر بیٹھے ہیں، ہم یہاں اپنا کاروبار جاری رکھ سکیں اور ہمارے کاروبار پہ کوئی اثر نہیں ہوگا۔ جنوبی کٔشیٖرِ ہٕنٛدِس پُلوٲمِس منٛز چھُ آز P D L T D L employees association طرفہٕ احتجاجی مظٲہرٕ کرنہٕ آمُت، یتھ دوران احتجاجس منٛز شٲمِل مُلٲزِم انتظامیہس خلاف نعرٕ بٲزی کران ٲسۍ۔ احتجاجس منٛز شٲمِل مُلٲزمو طرفہٕ چھُ وننہٕ آمُت زِ یوٚدوَے محکمہٕ بجلی منٛز کٲم کرن وٲلۍ کیجول تہٕ ڈیلی ویج مُلٲزِم ژُکہِ سان فرٲیض انجام دِوان چھِ، تاہم چھُنہٕ انتظامیہ طرفہٕ تِہنٛدۍ مسلہٕ أنٛزراونس حوالہٕ کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ تِم احتجاج کرنس پٮ۪ٹھ مجبوٗر سپٕدۍ۔ احتجاجس منٛز شٲمِل مُلٲزمو طرفہٕ چھِ منٛگ کرنہٕ آمٕژ زِ کیجول تہٕ ڈیلی ویج مُلٲزمن ہٕنٛدۍ مسلہٕ أنٛزراونس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن تِمن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ ہم نے گورنمنٹ کے سامنے تین ڈیمانڈ رکھی ہے۔ سب سے پہلی ڈیمانڈ جو ہے وہ 14 جنوری 2019 کو ایک ڈی پی سی ہوئی ہے، ڈپارٹمنٹل پروموشنل کمیٹی بٹھائی گئی ہماری فائلوں پہ۔ ڈپارٹمنٹل پروموشنل کمیٹی نے ہماری فائلوں کو کلیئر کیا ہے۔ سیکریٹریٹ لیول پہ کیا ہو رہا ہے ہماری فائلوں کے ساتھ، تاخیر کیا جا رہا ہے، آرڈر ابھی تک اجرا نہیں کیے گئے ہیں۔ اور دوسرا مسئلہ ہے جو جن ملازم بھائیوں نے 7 سال ڈپارٹمنٹ میں کمپلیٹ کیے ہیں، ان کی باضابطہ طور پر ڈی پی سی عمل میں لائی جانی چاہیے۔ اور تیسرا مسئلہ ہے جن بھی ملازم بھائیوں نے الیکٹرک کھمبوں پہ ازجان ہوئے ہیں، اپنی جان کا نذرانہ پیش کیا ہے، ہم سرکار سے مطالبہ کرتے ہیں ان کی باضابطہ کاری ایس آر او 43 کے تحت ان کے گھر کے ایک فرد کو کم از کم سرکاری نوکری ملنی چاہیے اور جو ڈپارٹمنٹل یہ کمپنسیشن ہے، چاہے جنتا انشورنس ہو، وہ ان کے گھر والوں کو فوری طور سے ادا کیا جانا چاہیے۔ ہم نے 72 گھنٹوں کی کال دی تھی، اس میں توسیع بھی ہو سکتی ہے۔ ہم کل سے بالکل سڑکوں پہ آئیں گے، جس کی تمام تر ذمہ واری سرکار پہ۔ جموں کشمیر SRTC workers union طرفہٕ چھُ آز سرینگرس منٛز احتجاج کرنہٕ آمُت، یتھ دوران احتجاجس منٛز شٲمِل مُلٲزِم انتظامیہس خلاف نعرٕ بٲزی کران ٲسۍ۔ احتجاجس منٛز شٲمِل مُلٲزِمو طرفہٕ چھُ وننہٕ آمُت زِ یوٚدوَے کینٛہَن ریاستن منٛز الیکٹرک بس سروس شروع کرنہٕ چھِ آمٕژ، تاہم چھُ شہر سرینگرس منٛز انتظامیہ طرفہٕ یہِ بس سروس بند کرنہٕ آمٕژ، ییٚمہِ کِنۍ تِم احتجاج کرنس پٮ۪ٹھ مجبوٗر سپٕدۍ۔ احتجاجس منٛز شٲمِل مُلٲزِمو طرفہٕ چھِ بس سروس دُبارٕ بحال کرنٕچ منٛگ کرنہٕ آمٕژ۔ ہم انتظامیہ سے گزارش کرتے ہیں کہ آپ ان کو، ہمیں بتائیں کیا وجہ ہے۔ گورنمنٹ نے کوئی وجہ تو ہمیں نہیں بتائی، خالی اتنا بتا رہے ہیں کہ اس سے جام ہو رہا ہے۔ اس سے کوئی جام نہیں ہو رہا ہے۔ دوسرا، میں یہ ان کی نالج میں لانا چاہتا ہوں کہ انٹرنیشنلی اس چیز کو مانا گیا ہے کہ ٹریفک جام کا اگر کوئی سولوشن ہے تو وہ پبلک ٹرانسپورٹ ہے۔ ہماری ایک گاڑی کم سے کم 50 چھوٹی گاڑیوں کو گھر بٹھاتی ہے، کیونکہ جب ایک بندہ اس گاڑی میں 40 لوگ آتے ہیں، ورنہ وہ اپنی پرسنل گاڑی یوز کرتے۔ اب سکوٹر، کوئی بائیک، کوئی سائیکل، کوئی اپنی گاڑی یوز کرتا، وہ ساری سپیس ٹریفک جام میں بچ جاتی ہے، کیونکہ ان کے پاس اچھی سویدھا ہے۔ تو آپ اس کو بڑھانا چاہیے تاکہ ٹریفک جام کم ہو۔ اس سے جام ہوگا، یہ ہماری سمجھ سے باہر ہے۔ دیکھیں، مطالبہ یہ ہے کہ اگر ہم نے اتنے پیسے خرچ کر کے لوگوں کی سہولت کے لیے ایک سٹی سروس چالو کی ہے، پچھلے 2-3 سال سے چل رہی ہے، اس کو ریسٹور کیا جائے۔ اگر ہماری وجہ سے کسی جگہ پرابلم ہے، ہم اپنے آپ کو ٹھیک کرنے کے لیے تیار ہیں، لیکن ایک دم سے ایک سرکاری محکمہ جو ٹرانسپورٹ کے نام پہ ایک واحد سروس سرینگر سٹی میں ہے، اس کو بھی آپ بند کریں گے تو یہ تو پھر ایسی بات ہو گئی کہ آپ ایک طرف سے ہمیں کہتے ہو کماؤ، دوسری طرف سے کہتے ہو لوگوں کو سہولت دے دو، اور تیسری طرف سے آپ گاڑیاں بند کر رہے ہو۔ ہم چاہتے ہیں کہ اس سروس کو ریسٹور کیا جائے اور ملازمین کو سڑکوں پہ آنے کے لیے مجبور نہیں۔ شُمٲلی کٔشیٖرِ ہٕنٛدِس کۄپوٲرِس منٛز چھُ آز ٹھیکہٕ دَرو طرفہٕ خاموش احتجاج کرنہٕ آمُت، یَتھ دوران احتجاجس منٛز شٲمِل ٹھیکہٕ دَرو طرفہٕ LG انتظامیہس منٛگ کرنہٕ آیہِ زِ واجب الادا رقم واگزار کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن ٹھیکہٕ دَرن بُتھِ یِنہٕ وٲلۍ مشکل دوٗر کرنہٕ یِن۔ کی وساطت سے ہم گورنمنٹ انتظامیہ کو، LG کو ریکویسٹ کرتے ہیں کہ جو بھی ہماری پرانی لائبلٹیز ہیں، JJM کے تھرو ہم نے کام کیا ہے، لینگویشنگ میں ہم نے جو بھی بلیں اپلوڈ کیا ہے اور وہاں سے معمولی وہ نونویں نقطہ نکالتے ہیں، کہیں A میں E ہو گیا ہے، I میں R ہو گیا ہے، اس کے وجہ سے 3-3، 4-4 مہینے کے بعد وہاں سے ہماری بلیں واپس آتی ہے، پیمنٹ نہیں ہو رہی ہے۔ اور ہماری اب یہی ریکویسٹ ہے کہ جو بھی ہماری لائبلٹیز ہیں، JJM through, لینگویشنگ تھرو، AIBP through, جو بھی ہے وہ ہماری مطلب واگزار ہو جائے، کم سے کم ہم اپنا جو ہمارے سر پر قرضہ چڑھا ہے وہ ہم اتاریں گے۔ سٲنۍ ڈِمانٛڈ چھِ، اَسہِ ترٛٲیتو پونٛسہٕ مہربٲنی کٔرِتھ۔ بیٚیہِ چھُ IIBP گوٚمُت اَسہِ لینگویشنَس منٛز، تِم پونٛسہٕ تہِ ترٛٲیتَن اَسہِ۔ اَسہِ کیٛازِ چھِ سفر کران؟ اَسہِ اوٚن ژٔٹِتھ، وۄزُم اوٚن ژٔٹِتھ، نہ چھُ پَژان اَسہِ وٕنکیٚنَس موٚزوٗر۔ گرن منٛز چھِ موٚزوٗر یِوان، دَپان چھِ، "اَسہِ دِیِو پونٛسہٕ۔" بینک وٲلۍ چھِ یِوان گرن منٛز، "اَسہِ دِیِو سا پونٛسہٕ۔" أسۍ کَتہِ اَنو تِم پونٛسہٕ؟ تِم کَرِ گورمٮ۪نٛٹ ڈِپارٹمٮ۪نٛٹَس اَسہِ حوالہٕ۔ اَسہِ چھُنہٕ وٕنکیٚنَس کانٛہہ تہِ صوٗرتا۔ دوٚیِم صوٗرت چھِ اَسہِ کامہِ، أسۍ کِژھ کامہِ کَرو؟ اَسہِ اگر نہٕ پٔتِم پونٛسہٕ دِتِکھ، نَیہِ کامہِ کَتہِ کَرو أسۍ؟ سِوَل قرضہٕ چھُ، اَسہِ چھُ کالچَنَس یِوان قرض دار، صُبحَس یِوان قرض دار، اَسہِ لٔگۍ تَپالہِ۔ مےٚ تہِ وٕچھ 60 ؤرِیَن منٛز یہِ طوٗفان وٕچھ نہٕ کہِ ییٖژ لیبلٹی ٲس نہٕ گژھان کینٛہہ۔ اَسہِ ترٛٲیتَن فی سبیل اللہ لیبلٹی۔ أسۍ چھِنہٕ منٛگان، بھیٖک چھِنہٕ منٛگان کینٛہہ، أسۍ چھِ پَنٕنۍ مٔزوٗرۍ منٛگان۔ أسۍ دارو لوٗکَن، أسۍ مالانکھ، أسۍ دارو بینکَن، اَسہِ چھُ قرضہٕ بینکُک وٕنکیٚنَس جناب کالَس تہِ یِوان، تہٕ صُبحَس تہِ یِوان، سوٗد در سوٗد گوٚو اَسہِ۔ جنوبی کٔشیٖرِ ہٕنٛدِس اوٗنٛتۍ پوٗر علاقس سۭتۍ تعلق تھاون وٲلۍ محکمہ بجلی ہٕنٛدۍ ڈیلیویج مُلٲزِم مشتاق احمد شیر گوجریَن چھُ شکایت باوان ووٚنمُت زِ یوٚدوَے سُہ ؤری 2020 منٛز ڈیوٹی دوران زخمی سپُد، تاہم چھُنہٕ از تام محکمہٕ طرفہٕ تِمن کانٛہہ امداد فراہم کرنہٕ آمُت، ییٚمہِ کِنۍ مُتٲثرٕ عیال مُشکِلن منٛز ہٮ۪نہٕ آو۔ مُتٲثرٕ ڈیلیویج مُلٲزِمن چھِ انتظامیہس منٛگ کٔرمٕژ زِ تِہنٛدِس حقس منٛز گژھِ انصاف فراہم کرنہٕ یُن، یُتھ زن تِمن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ مےٚ حظ چھُ ناو مُشتاق احمد شیر گوجری۔ بہٕ حظ پیوٚس 2020س منٛز، 28 جوٗن 2020س منٛز حظ پیوٚس بہٕ پول پٮ۪ٹھ بۄن۔ بہٕ حظ پیوٚس الیکٹرک کرنٹ وجہ سۭتۍ حظ پیوٚس بہٕ پول پٮ۪ٹھ بۄن۔ مےٚ حظ گوٚو سپاینل کارڈ ڈیمیج۔ تَنہٕ پٮ۪ٹھ نہ حظ وُنیُک تانۍ ڈِپارٹمنٹن نہ حظ کٔر نہٕ مےٚ کٕہٕنۍ تہِ، ٹوٹل نہ حظ کٕہٕنۍ تہِ کہِ یہِ ہیلپ کُنہِ تہِ چیٖزس منٛز۔ تھوڑا بہت حظ کوٚرُکھ تِمنٕے دۄہن، تھوڑا بہت، تیوٗتاہ نہ حظ گوٚو نہٕ کینٛہہ۔ مےٚ حظ چھِ بیٚنہِ زٕ، تِم تہِ چھِ انہرچہِ۔ مول موج حظ چھُم بُزرگ، یِمن حظ اوس چلان میٛانے سۭتۍ گرٕ۔ بہٕ حظ اوسُس موٚزوٗرۍ دۄہ تہِ کران، اتہِ تہِ اوس تران تھوڑا بہت کینٛہہ۔ تمہِ سۭتۍ حظ اوس مےٚ تھوڑا گرٕ چلاوان حظ اوسُس بٕے۔ مگر مےٚ نہ حظ، نہ تنہٕ پٮ۪ٹھ، مےٚ حظ وٲتۍ آز 1.5 ؤری حظ ووت مےٚ بیڈس پٮ۪ٹھ أکسٕے جایہِ۔ میون گرٕ حظ گوٚو سورُے تباہ۔ وۄنۍ حظ چھُ مول بُزرگ، یِہوٚے حظ چھُ تھوڑا موٚزوٗرۍ دۄہ کران، یِہوٚے حظ چھُ وۄنۍ گرٕ تھوڑا بہت پکناوان۔ مےٚ حظ چھِ پونٛسہٕ لگان کٲفی۔ بہٕ حظ چھُس گورنمنٹس اپیل کران کہِ یۄس حظ مےٚ ایکسگریشیا ریلیف چھِ یا یہِ چھُ انشورنس پالیسی چھِ، سۄ حظ گٔژھ مےٚ واگُزار یِنۍ کرنہٕ۔ کیازِ کہِ مےٚ حظ چھُ مول، سُہ نہ حظ چھُنہٕ مےٚ ہٮ۪کان تیوٗتاہ وۄنۍ مان ژٕ پٲلِتھ کینٛہہ کہِ سُہ ہیٚکہِ ہا مےٚ یِم چیٖز أنِتھ۔ مےٚ حظ 2019 منٛز پیوٚو یہِ ؤسۍ۔ تَتہِ پٮ۪ٹھ حظ آیہِ سختی، یِہوٚے اوسُم زینان، یِہوٚے اوس کران تہٕ گرٕ اوس پکناوان۔ مےٚ حظ چھِ کورِ تہِ، فادر چھُس حظ بہٕ۔ مےٚ حظ چھِ تَنہٕ پٮ۪ٹھ یِوان سختی، یِہوٚے حظ اوسُم زینان تہٕ کران۔ وۄنۍ حظ اپیل چھُس بہٕ یِہوٚے کران، کینٛہہ گوٚژھ تٔمِس ترُن تہٕ پنٕنۍ لگہِ حظ پانسٕے۔ نیشنل کانفرنس پارٹی طرفہٕ چھُ آز دمال ہانجی پورہ کۄلگٲمِس منٛز کنونشنُک سانز کرنہٕ آمُت، یتھ منٛز پارٹی لیڈرو تہٕ ورکرو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ پارٹی معاملن حوالہٕ کتھن دل دِنہٕ آو، تتہِ چھُ ورکرن پٮ۪ٹھ زور دِنہٕ آمُت زِ تِم گژھن علاقس منٛز پارٹی مزید مضبوط بناونہٕ باپتھ ژُکہِ سان کٲم کرٕنۍ، یُتھ زن زیادٕ کھۄتہٕ زیادٕ لوٗکھ پارٹی منٛز شٲمِل سپدن۔ چاہے ڈیولپمنٹ ہو، چاہے آپ رورل ڈیولپمنٹ کی بات کریں، کوئی سنوائی نہیں ہے۔ بجلی میں خود دیکھتی ہوں، میں اس علاقے میں رہتی ہوں، 5 منٹ آتی ہے، 20 منٹ غائب ہو جاتی ہے، 20 منٹ آتی ہے، 3 گھنٹے غائب ہو جاتی ہے۔ اور سرکار کا جو ریسپانس ہونا چاہیے ڈسٹرکٹ ایڈمنسٹریشن کا، میں نے 1000 بار بولا، ڈی سی صاحب کو میں نے کہا، جو ان کے کنسرن آفیسر ہیں کلگام میں پاور کے، ان کو میں نے کہا، رورل ڈیولپمنٹ میں آئے ہوئے سینکشن ہوئے، 3 سال ہو گئے، لوگ ترس رہے ہیں غریب کہ ہمیں مل جائے آئے ہوئے۔ آج کہتے ہیں کل پیسہ آئے گا، پرسوں پیسہ آئے گا، لیکن 3 سال سے پیسہ غائب ہے۔ اور جو فنڈز آتے ہیں ان میں کوئی ٹرانسپیرنسی نہیں ہے، شفافیت نہیں ہے۔ اس کے لیے آج ہم یہاں پہ نکلے تاکہ ایڈمنسٹریشن کو تھوڑا بیدار کریں۔ اور بلاک دیوس کرتے ہیں، ہمارا پیسہ ضائع کرتے ہیں، لوگوں کا پیسہ ضائع کرتے ہیں، لیکن آپ آج تک خود ایز اے جرنلسٹ اگر آپ خود ایک نکالیں گے لسٹ، پچھلے 3 سال میں بلاک دیوس کرنے کے بعد کیا ہوا، بیک ٹو ولیج کے بعد جو میٹنگز ہوئی، جو ان میں پروجیکٹس بنے، ان کا کیا ہوا، لیکن آج تک کوئی امپروومنٹ نہیں ہے۔ ہم نے جو پروجیکٹ بنائے، انہیں کو آج دیکھا جا رہا ہے۔ اننت ناگس منٛز چھُ آز بھارتیہ جنتا پارٹی طرفہٕ میٹنگ ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز پارٹی لیڈرو تہٕ ورکرو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ پارٹی معاملن حوالہٕ کتھن دل دِنہٕ آو، تتہِ چھُ ورکرن پٮ۪ٹھ زور دِنہٕ آمُت زِ تِم گژھن علاقس منٛز پارٹی مزید مضبوط بناونہٕ باپتھ ژُکہِ سان کٲم کرٕنۍ، یُتھ زن زیادٕ کھۄتہٕ زیادٕ لوٗکھ بھارتیہ جنتا پارٹی منٛز شٲمِل سپدن۔ ہمارے ہر ڈسٹرکٹ کی ورکنگ کمیٹی کی میٹنگ ہوتی ہے۔ اس ڈسٹرکٹ کی ورکنگ کمیٹی کی میٹنگ میں ہمارے جو کانسٹیٹوئنسیز ہوتے ہیں، ان کانسٹیٹوئنسیز کے بھی پریزیڈنٹس آتے ہیں۔ ایسی ایک 3 مہینے کے بعد یہ ڈسٹرکٹ ورکنگ کمیٹی کی میٹنگ ہم نے اننت ناگ ڈسٹرکٹ کی آج یہاں ہم کر رہے ہیں۔ اس میں ہم پچھلے 3 مہینوں میں ہم نے کیا کیا کام کیے، اس کی جانکاری لیتے ہیں اور آگے ہم نے کیا کام کرنے ہیں، اس کی جانکاری بھی ہم اپنے کاریہ کرتاؤں کو دیتے ہیں۔ ایسا کل ملا کر یہ ہماری اسٹیٹ ورکنگ کمیٹی پچھلے دنوں ہوئی تھی، اس کے بعد ہر ڈسٹرکٹ کی ورکنگ کمیٹی ہوگی اور اننت ناگ ڈسٹرکٹ کی ورکنگ کمیٹی یہ آج یہاں ڈاک بنگلے میں ہوگی۔ زہنگیر سوپرس منٛز چھُ آز محکمہ ہارٹیکلچر طرفہٕ تربیتی پروگرامُک سانز کرنہٕ آمُت، یتھ منٛز محکمہٕ کیو ذمہٕ دارو تہٕ مٲہرو علاوٕ مقٲمی باغہٕ والیو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ مٲہرو طرفہٕ تقریبہِ منٛز موجود باغہٕ والٮ۪ن باغبٲنی ہٕنٛدٮ۪ن جدید طریقہ کارن حوالہٕ تربیت فراہم کرنہٕ آیہِ۔ تتہِ چھُ ذمہٕ دارو طرفہٕ وننہٕ آمُت زِ پروگرامس دوران چھُ کینٛہن سکیمن حوالہٕ تہِ لوٗکن زان فراہم کرنہٕ آمٕژ، یُتھ زن باغبٲنی سۭتۍ وابستہٕ لوٗکن زیادٕ کھۄتہٕ زیادٕ فٲیدٕ واتہِ۔ پورہ یہاں زنگیر علاقے میں ایک بڑا گاؤں ہے، تو یہاں ہم نے ایک آج تربیتی کیمپ منعقد کیا وتھ سکاسٹ، وہاں سے بھی پروفیسر صاحبان آئے تھے۔ تو اس میں آج بیسیکلی ہمارے دو مقصد تھے۔ ایک تو جو ہائی ڈینسٹی نئی اسکیم ہے انڈر نیفڈ جو چل رہی ہے ابھی جموں کشمیر میں، تو ایک تو اس کی جانکاری دینی تھی لوگوں کو، کیونکہ یہاں پر بیسیکلی یہ جو علاقہ ہے، یہ ہائیلی سیچوریٹڈ علاقہ ہے، یہاں خالی زمین نہیں ہے، لیکن بہت سارے باغ ہیں جو اب پرانے ہو گئے ہیں، اولڈ اینڈ سینائل جن کو کہتے ہیں۔ تو جس میں اب میوہ اس حساب سے نہیں نکلتا اور بیماریاں بھی زیادہ لگتی ہیں اور پروڈکشن بھی بہت کم نکل رہی ہے۔ تو اس لیے ہم نے لوگوں کو مشورہ دیا کہ جو زیادہ پرانے باغ ہیں، 50-60 سال سے زیادہ کی ایج کے ہیں، ان کو وہ نکال کر زمین خالی کر دیں اور اس میں ہائی ڈینسٹی کے سکیم کا، ہائی ڈینسٹی ایپل لگائیں۔ تو ساتھ ساتھ میں ہم نے آج ایک، چونکہ آج پروننگ کا سیزن ہے، لوگوں کی ڈیمانڈ تھی کہ ایکسپرٹ پرونرس یا جو یونیورسٹی سے ایکسپرٹس ہیں، ان کو لائیں اور ہمیں یہ دکھائیں گے کہ پروننگ کیسے کرنی چاہیے۔ اس کے لیے ہم یونیورسٹی کے بڑے، سکاسٹ کے بڑے مشکور ہیں، انہوں نے ڈاکٹر رضا صاحب کو یہاں بھیجا، تو اس نے آج یہاں پر اس پروننگ کے بارے میں بھی ہدایت بھی دے دی۔ بٹپور، ماگام، ہندوار کیو لوٗکو طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز لوٗکن صاف چنہٕ آب فراہم کرنس حوالہٕ کٔیا ؤری برٛونٛہہ قدم تُلنہٕ آیہِ، تاہم چھُنہٕ متعلقہٕ محکمہٕ طرفہٕ امِچ رٲچھ راوٹھ تہٕ صفٲیی حوالہٕ کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ عام لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ لوٗکن صاف چنہٕ آب فراہم کرنس حوالہٕ گژھن متعلقہٕ محکمٕکۍ ذمہٕ دار تہٕ اہلکار جوابدہ بناونہٕ یِنۍ، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ اوٚن اَسہِ ڈی صٲب اَکھ یور، تٔمۍ دوٚپ، بہٕ ہسا کرناوٕ اَتھ ٹیسٹ لیبارٹری منٛز نِم۔ اَسہِ دوٚپُس، ہے یارا، اَتھ چھُ آیرن زیادٕ۔ اَتھ حظ چھُ آبَس منٛز آسان صُبحٲے کھوٚتمُت اَکھ ٲنٛٹ بالٹیٖنَس، تہِ چھُنہٕ پَتہ سُہ بَلاے کیٛاہ چھُ اَتھ تَلہٕ کھَسان۔ اَتھ کوٗتاہ کال گوٚو؟ اَتھ حظ گوٚو واریاہ کال، یَنہٕ پٮ۪ٹھ یہِ آیہِ، یہِ چھِ یِژھٕے سِکیٖمٕے۔ اچھا۔ اَتھ گوٚو نہٕ کینٛہہ، البتہ وۄنۍ اوس اَتھ آب تَنہٕ آسان، آز چھَنہٕ آبٕے یِوان، زٕ رٮ۪تھ گٔے زیادٕ۔ اَدٕ تیٚلہِ آب کیٛاہ چھِو نَیَن۔ آب کٕنۍ کران؟ آب چھِ أسۍ رَٹان، أسۍ چھِ اَنان اورٕ یورَے، یِمو مٔکٕرۍ دۄبو مٔنٛزۍ۔ بیٚیہِ چھِ اَنان اَمیُک تہِ یہِ موٚکُر ژورِ دۄہہِ ترٛاوان چھِ سیرا سیرا۔ ژورِ دۄہہِ۔ واریاہَن جایَن حظ گٔے، ڈی ایس گٔے، چیٖف اِنجیٖنرَس تہِ گٔے۔ سُہ چھُ تَتہِ دَپان، مےٚ کوٚرمو فون ہَنٛدوور کَس تام ڈی ایس، کوٚر نا کَس کوٚرُن تہٕ یور لفظ تہِ چھُنہٕ کھَسان کانٛہہ۔ بس یقیٖن دِنۍ دِوان۔ آ، بس تَتہِ وَنان چھِ أسۍ صُبحَس وٲتۍ تہٕ سُہ صُبح آو نہٕ وٕنہِ کِہیٖنۍ، ییٚمہِ دۄہ یِم اَفسَر یورٕ یِہَن۔ یِم چھِ ٹَس ہے منٛز، یِمَن کیٛاہ بُخارِ تہِ وٕشنیر، رۄپیہِ کَرور یَس آسہِ ؤرِیَس بَنان پوٚز اَپُز کٔرِتھ، علاوٕ تہِ تَنخواہ، تَس کیٛاہ چھُ مجبوٗری لۄکٹٮ۪ن یِمَن مُلٲزمَن یا اَسہِ لوٗکَن ہُنٛد۔ تہٕ أزیُک سانہِ ماجہِ بیٚنہِ کورِ درفدر گژھان موٚکُر آب اَنان نالو مٔنٛزۍ، تہِ چھُ موٚکُرُے۔ آز چھِ أسۍ یی، تَوَے حظ چھُ سون مقصد چھِ اَکھ، یا دِیِو اَتھ صفٲیی، اگر گوٚو تِتھ کٔنۍ حل معاملہٕ تہٕ گوٚو ٹھیٖک، اگر نہٕ وَسہِ تہِ گوٚژھ بہتر اَسہِ، اَسہِ گوٚژھ بدلٕے جایہِ آسُن یہِ ہسا یہِ کَمیُک چھُ اَسہِ ٹیوٗب وٮ۪ل۔ یۄس میکنِکَلُک پی ایچ ای چھِ چلاوان۔ اچھا۔ اَسہِ چھِ وٕنکیٚس ڈِسکہِ تہِ گٔمژٕ، یہِ تہِ چھُ گوٚمُت، اَسہِ چھُ وٕنکیٚس ختم گوٚمُت۔ ییٚلہِ نہٕ آب سیرٕے بَنیٛا، ییٚلہِ نہٕ ترٛیش دامٕے بَنیٛا کِہیٖنۍ تہِ نہٕ، آب سُہ چھُ خواب، سُہ چھُ سیوٚدُے خواب۔ سُہ چھُ یِوان، سُہ چھُ سیوٚد خواب۔ أسۍ چھِ ہُشار گژھان، یہِ چھُ آسان نیومُت، آب چھُنہٕ کُنہِ۔ آب چھُیی نہٕ کِہیٖنۍ تہِ نہٕ۔ بہٕ وَنہٕ پَتہٕ پَنٕنۍ کَتھ، مےٚ چھُ ییٚکیٛاہ کَمرَس ڈی سی زَنہِ، بہٕ چھُس نہٕ ہٮ۪کان اَکھ سیر تہِ کھٲلِتھ۔ یورٕ ییٚلہِ پَتہٕ بانہٕ 10 تہِ وجہ چھُ یوت، تُہۍ چھِو کَلو پٮ۪ٹھ نَٹٮ۪ن منٛز یہِ آب اَنان، اَمہِ سۭتۍ گژھان یِم بٮ۪مارِ پٲدٕ۔ تَتھ منٛز آسہِ ڈایپَر لَچھِ آسان، بَتہٕ اَکھ، أنٛزٕ، بَلاے، بَتُر۔ سُہ آب اگر تُہۍ پننہِ أچھو وٕچھِو، تُہۍ ہٮ۪کِو نہٕ تُنہِ جایہِ بِہِتھ تہِ کِہیٖنۍ۔ مگر اگر اَسہِ کینسرُک خطرٕ چھُ، کینسرُک دود علاج تہِ بَنہِ نہٕ۔ وۄنۍ کیٛاہ مُطالبہٕ چھُ تُہُنٛد ڈی سی صٲب؟ یُتُے یوت اَسہِ کٔرۍتو اَمہِ آبٕچ سۄکال گٔے۔ اَتھ کٔرۍتو تُہۍ وٕچھ، تُہۍ چھِو حٲکِم، تُہۍ ہیٚکِو نہٕ اَسہِ توٚتامَتھ واتنٲیِتھ۔ اَسہِ تہِ گژھِ، أسۍ کوٚت گژھو؟ أسۍ کَس خۄدا؟ یہِ بیٚیہِ چھُ یہِ گام، یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ پٔرِو لیکھُن گام۔ ییٚتہِ چھِ أکِس أکِس بَچَس، مےٚ باسان، سانہِ وزنُک تعلیٖم، کورٮ۪ن تہِ تہٕ کَٹٮ۪ن تہِ، ساروِیَن۔ پَتہٕ یَتھ منٛز گوٚژھ یہِ آسُن، یَتھ منٛز گوٚژھ یہِ آسُن، گوٚژھ فیسلٹی آسٕنۍ زبردست۔ پختون پور چھانگسہٕ کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز چنہٕ آبچہِ وٮ۪ژھے حوالہٕ کیٚیہِ پھِرِ مُتعلقہٕ حُکامن زان فراہم کرنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ مُقٲمی لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ علاقس منٛز لوٗکن صاف چنہٕ آب فراہم کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ میں چیرپورے حلقے کا سرپنچ ہوں، میرا نام محمد ہارون خان ہے۔ سر، ہم نے پی ایچ ای کے خلاف آج پروٹیسٹیشن اس لیے کیا کہ سر، ہماری جو یہاں گجر بستی ہے چیرپورہ کی، یہ پچھلے 70 سال سے پانی کے لیے تڑپ رہی ہے، تاکہ جو پرانی سکیم ہماری پختون پورہ میں چل رہی ہے، تو ہم نے بہت بار یہ سوال اٹھایا، اگر اس کی جگیٹنگ ہو جائے، اگر اس کو سنبھالا جائے، تو ہم پانی سے جو ہمیں گوگجہ گنڈ گاندربل کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز P M G S Y طرفہٕ سڑک تعمیٖر کرنس حوالہٕ کٲم شروٗع کرنہٕ آیہِ، تاہم چھُنہٕ اکہِ ؤریہِ پٮ۪ٹھ سڑک تعمیٖر سپٕزمٕژ، ییٚمہِ کِنۍ مُقٲمی لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ کامہِ منٛز گژھِ وُژھ اننہٕ یِنۍ، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ چھِ گۄگجہِ گُنٛڈ حظ روزان۔ یہِ روڈ چھِ سندبل پٮ۪ٹھٕ ملک پوٗر تام حظ P M G S Y یَس تحت حظ یِوان۔ اَتھ چھِ ٹھیکہٕ در حظ، أمِس اوس یہِ ؤریَس منٛز حظ کَرٕنۍ کَمپٕلیٖٹ۔ کَمپٕلیٖٹ ٲس أمِس یہِ روڈ حظ کَرٕنۍ۔ أمِس گٔے آز ؤری ہیوٚتُن مۄکلُن، أمِس چھِنہٕ أڑِس کِلوٗمیٖٹرَس تہِ مۄکلان یہِ روڈ حظ کِہیٖنۍ۔ أمِس چھِ لیبر ژور حظ، أمِس یَتھ لیبر 1000، 2000 لَگان، تَتھ چھِ أمِس لیبر ژور۔ تِمَن گوٚو آز ؤری حظ، مطلب، ہُتٮ۪تھ اَڑٕ وَتے حظ کامہِ۔ اگر یہِ وال ترٛاوان چھِ، سُہ تہِ چھِ یِوان ؤسِتھ۔ اَتھ اگر بولڈر، مِثال، ایسٹِمیٹَس منٛز لۄکُٹ بولڈر چھِ ترٛاوان، یہِ چھِ ترٛاوان بوٚڑ بولڈر حظ۔ بَڑِ بولڈر سۭتۍ چھِ، مطلب، اَتھ میٹیٖریَل حظ کَم تہِ گژھان اَتھ خرٕچ حظ۔ أمِس چھِ اَپٲرۍ فٲیدٕ حظ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ أمِس روٗزِو حظ اَتھ واچَس، مطلب، یُتھ یہِ میٹیٖریَل تہِ کَرِ، أمِس کٔرِو حظ اَتھ چیک، یُتھ یہِ میٹیٖریَل تہِ ترٛایہِ اَتھ حظ برابر۔ اس میں 1100 میٹر میں میگڈمائز ہو گیا ہے۔ ایک کلورٹ تھا اس میں بیچ میں، تو وہ بھی ہم نے کنسٹرکٹ کر دیا ہے۔ اس میں مین ایشو تھا جو ہم نے ڈسٹرکٹ ایڈمنسٹریشن کے ساتھ بھی بار بار اٹھایا، اس میں ارتھ فلنگ کا ایک ایشو تھا، لیکن وہ حل نہیں ہوا۔ اس کے بعد اس کنٹریکٹر کا کنٹریکٹ فورکلوز ہو گیا۔ پھر ہم نے پچھلے مہینے ہی اس کا نیا کنٹریکٹ ایشو کیا، نئی الاٹمنٹ اس کی ہو گئی، کام سٹارٹ ہو گیا ہے۔ مٹیریل کا ہم دیکھیں گے، اگر کہیں پہ کوئی پرابلم ہوگی، we will rectify it۔ اگر کہیں پہ خراب ہوگا، ہم اس کو ڈسمینٹل بھی کر دیں گے۔ کام اس میں تھوڑا لیبر کی بھی اس وقت پرابلم ہے، کیونکہ باہر کی لیبر یہاں کم ہے ابھی، تو ہم ارینج کر رہے ہیں، ہم نوٹس نکالیں گے کنٹریکٹر کو کہ اس کا گیپ کر دو، سپیڈ بڑھا دو کام کی، تاکہ ہمارا جو ٹارگٹ ہے جون جولائی تک ہمارا اس کا میگڈمائزیشن۔ تہٕ ناظریٖن، أتھۍ سۭتۍ ووت کٲشُر خبرنامہٕ اَنٛد۔ دِیِو اِجازت، خۄدایَس حوالہٕ۔